مےٚ، ییٚلہِ أسۍ قرآنس پانے چھِ ونان، اے قرآن، ژٕ وَن تہٕ، ژٕ کیازِ کوٚرُکھ اللہ تبارک و تعالیٰ ہن نٲزِل؟ وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ۔ قرآن چھُ ونان، میون چھُ اکُے مقصد، تاکہِ دُنیہٕکۍ لُکھ، یۄس دُنیا ختم ٲس گٔمٕژ، یۄس دُنیا فنا ٲس گٔمٕژ، اور معاشرت اوس بگڑیومُت، پوٗرٕ معاشرٕ اوس بگڑیومُت، فساد اوس زٔمیٖن منٛز، حتیٰ کہِ اگر أکِس نفرٕ سٕنٛدۍ اوٗنٹن ترٛیش چیٚیہِ گۄڈٕ، اَمہِ پتہٕ چیٚیہِ بیٚیِس نفرٕ سٕنٛدۍ اوٗنٹن، یتھ پٮ۪ٹھ ٲسۍ جنگ گژھان، 300-300 ؤرین ٲسۍ جنگ گژھان۔ اور عربٕکۍ یِم مشہوٗر تِم مقولہٕ چھِ تِہنٛدۍ، تِم ٲسۍ ونان، "نقاتل اعداءنا"، ہم اپنے دشمنوں سے جہاد کرتے ہیں، ہم ان سے لڑتے ہیں، ان سے قتال کرتے ہیں، "فإن لم نجد فإخواننا"، اور ییٚلہِ نہٕ أسۍ تِم چھِ لبان کینٛہہ، اور أسۍ چھِ اَمہِ پتہٕ پننٮ۪ن باین ہٕنٛز، پننٮ۪ن ہمساین ہٕنٛز گردن ژٹان، یِم کتھِ کتھِ پٮ۪ٹھ ٲسۍ لڑٲے لاگان کرٕنۍ۔ تِم عربٕکۍ لُکھ یِم زندے ٲسۍ کورٮ۪ن دفن کران، لیکن ییٚلہِ یِہوٚے قرآنِ پاک تِمن درمیان آو، "ولقد يسرنا القرآن للذكر فإنما يسرناه بلسانك"، یا رسول اللہ صلی اللہ علیہ وسلم، یُس یہِ کتاب، عظمت واجیٚنۍ کتاب چھِ، یہِ حض کٔر اَسہِ تُہنٛدِ زبٲنۍ ذٔریعہٕ واریاہ آسان۔ مقصد کیٛاہ چھُ آسان کٔرِتھ؟ "لتبشر به المتقين"، تاکہِ دُنیاہَس منٛز آسن کینٛہہ تِم لُکھ تہِ یِم یَتھ قرآنَس سیٖنَس لاگن، قرآن کٮ۪ن احکامَن پٮ۪ٹھ عمل کرن، قرآنَس پوٚز مانن، قرآنَس کرن نہٕ انکار کینٛہہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، "لتبشر به المتقين"، تاکہ اس کے ذریعے آپ ان پرہیزگاروں کو خوشخبری دو، "وتنذر به قوما لدا"، لیکن بیاکھ اکھ قوم آسہِ یا جھگڑالو قوم، یا رسول اللہ صلی اللہ علیہ وسلم، قرآن پاکٕکۍ یِم مضامین چھِ، ٲخرتٕکۍ مضامین، جہنمٕکۍ مضامین، حشرٕکۍ مضامین، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ یِمن برونٛٹھ کنہِ یِم بیان کٔرِو، اور ییٚلہِ بیان کٔرِو، یِم کھوژن اَمہِ نِش، تاکہِ یِمن کھوژنٲیِو تُہۍ، یا رسول، اور أسۍ وَنو قرآنس، بیٚیہِ کلامِ پاکس، چون کیٛاہ چھُ بیٛاکھ مقصد؟ قرآن چھُ وَنان، "وما أنزلنا عليك الكتاب"، یہِ قرآنِ کریٖمُک چھُ اَکُے مقصد، "لتبين لهم الذي اختلفوا فيه"، تاکہِ یِم لُکھ جھگڑالو چھِ، اختلاف چھِ کتھن منٛز کران، خاندانن منٛز چھِ اختلاف، تعصب چھُ، خاندٲنی تعصب چھُ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ یِمن برونٛٹھ کنہِ بیان کٔرِو، "لتبين لهم الذي اختلفوا فيه"، یِمن اختلاف کرن والٮ۪ن درمیان ییٚلہِ قرآن بیان یی کرنہٕ، یہِ اختلاف گژھِ سورُے ختم۔ گویا قرآنُک چھُ اکھ مقصد کہِ انسانن چھِ اَمہِ نِش نصیحت حٲصِل کرٕنۍ۔ قرآنُک چھُ اکھ مقصد انسانن چھُ یتھ پٮ۪ٹھ عمل کٔرِتھ پنُن پروردگار پرزناوُن۔ قرآنُک چھُ یہِ تہِ مقصد کہِ پانہٕ ؤنۍ گژھن نہٕ جھگڑٕ آسٕنۍ کینٛہہ، پانہٕ ؤنۍ گژھِ نہٕ فساد آسُن کینٛہہ، پانہٕ ؤنۍ گژھِ نہٕ حسد آسُن کینٛہہ، پانہٕ ؤنۍ گژھِ نہٕ بغض آسُن کینٛہہ۔ اے ربا، یہِ قرآن کیازِ کوٚرُتھ ژےٚ نٲزِل؟ "لتخرج الناس من الظلمات إلى النور"۔ یا رسول اللہ صلی اللہ علیہ وسلم، قرآنِ پاکُک چھُ مقصد یِہوٚے، تاکہِ ژٕ کَرِہَکھ یِم انہِ گَٹہِ منٛز لُکھ نٮ۪بر اور یِم یِن گاشَس منٛز۔ اور ییٚلہِ یِم انہِ گَٹہِ منٛز لُکھ نٮ۪بر درٛاے، پتہٕ ییٚلہِ تِم گاشَس منٛز آے، یِمن برونٛٹھ کَنہِ قرآن اوس یِوان پرنہٕ، "وَإِذَا تُتْلَىٰ عَلَيْهِمْ آيَاتُنَا"، ییٚلہِ یِمن برونٛٹھ کَنہِ قرآن اوس یِوان پرنہٕ، "زَادَتْهُمْ إِيمَانًا"، یِہُنٛد ایٖمانَس اوس اضافہٕ گژھان، یِہُنٛد ایٖمان اوس بڑان۔ لیکن دُنیاہَس منٛز ٲسۍ کینٛہہ لُکھ تِم تہِ، یِمن برونٛٹھ کَنہِ قرآن اوس یِوان پرنہٕ، "وَإِذَا تُتْلَىٰ عَلَيْهِ آيَاتُنَا وَلَّىٰ مُسْتَكْبِرًا كَأَن لَمْ يَسْمَعْهَا"۔ قیامتہٕ کِس صُبحس تام روزن یِتھۍ لُکھ، یِمن برونٛٹھ کَنہِ قرآن اوس یِوان پرنہٕ، لیکن "كَأَن لَمْ يَسْمَعْهَا"، گویا قرآن اوسُکھ نہٕ بوٗزمُت آسان کینٛہہ، "كَأَنَّ فِي أُذُنَيْهِ وَقْرًا"، گویا یِہنٛدٮ۪ن کنن منٛز چھُ بوج آمُت ترٛاونہٕ، پردٕ چھِ یِمن کنن منٛز آمٕتۍ ترٛاونہٕ۔ "يَسْمَعُ آيَاتِ اللَّهِ، يَسْمَعُ آيَاتِنَا ثُمَّ يُصِرُّ مُسْتَكْبِرًا"۔ قرآن چھِ بوزان، قرآن چھِ سمجھان، لیکن امہِ باوجوٗد چھُ تکبرس منٛز۔ میانیو ٹاٹھیو بزرگو دوستو، یۄس یہِ عظمت واجیٚنۍ کِتاب اَسہِ میلیمٕژ چھِ، یُس یہِ عظمت وول کلام اَسہِ میلیومُت چھُ، ییٚمۍ کُس اثر ترٛوو دُنیاہَس منٛز؟ اگر أسۍ تھوڑا پتھ پہن گژھو، رسول پاک صلی اللہ علیہ وسلم سُنٛد زمانہٕ وٕچھو، یتھ کلامس اندر کۭژاہ تاثیر ٲسۍ، یِم لُکھ منکر ٲسۍ، یِم لُکھ انکار ٲسۍ کران، تِمن برونٛٹھ کَنہِ تہِ ییٚلہِ قرآن اوس یِوان پرنہٕ، تِم ٲسۍ ونان، "ما ھذا کلام البشر"، یہِ ہیٚکہِ نہٕ کٲنٛسہِ بشر سُنٛد کلام ٲسِتھ کینٛہہ۔ جبیر بن مطعم رضی اللہ تعالیٰ عنہ تقریباً 20 ؤرین مکہس منٛز روزان اور امہِ پتہٕ چھِ واتان رسول پاک صلی اللہ علیہ وسلم چھِ مدینہ پاک واتان اور یہِ چھُ واتان امہِ وِزِ کہِ رسول پاک صلی اللہ علیہ وسلم چھِ قرآن پران اور سورہ طور چھِ تلاوت کران، "والطور وكتاب مسطور في رق منشور والبيت المعمور والسقف المرفوع والبحر المسجور"۔ پیغمبر علیہ الصلوۃ والسلام چھِ نمازِ منٛز ییٚمہِ سورٕچ تلاوت کران اور کیٛاہ چھُ اَمیُک مضموٗن، کیٛاہ چھُ؟ مےٚ چھُ طورُک قسم، "وكتاب مسطور"، یۄس لیکھنہٕ آمٕژ کِتاب چھُ، اَمیُک چھُ مےٚ قسم، "والبحر المسجور"، یۄس سمندر بھڑکاونہٕ آمُت چھُ مےٚ، اَمیُک قسم چھُ مےٚ۔ اَمہِ پتہٕ چھُ قرآن ونان، "إن عذاب ربك لواقع"، بے شک تیرے رب کا عذاب واقع ہونے والا ہے۔ جبیر بن مطعم رضی اللہ تعالیٰ عنہ چھِ أتھی ونان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ پرنٲیتو۔